السلام علیکم محمد شفیع صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب، تۄہہِ کوٚت حظ گوٚو یَتھ فنس سۭتۍ، کوٗتاہ ٹایم گوٚو تۄہہِ؟ اَسہِ حظ گوٚو لۄکچارٕے گوٚبرا، ؤری 50 مَرٕ گٔے مےٚ اَتھ فنس سۭتۍ۔ یُتھ تَمہِ وِزِ اوس مَزٕ، تیُتھ مَزٕ چھُ حظ وٕنکیٚس؟ نہ حظ، تیُتھ مَزٕ چھُنہٕ کینٛہہ۔ تیُتھ مَزٕ چھُنہٕ کینٛہہ۔ تیٚلہِ ٲسۍ آسان لُکن ٹیپ نَکھَن پٮ۪ٹھ، 777۔ یہِ ہسا یہِ بٔڑۍ بٔڑۍ ٹیپ ٲسۍ آسان، ٲسۍ پَکان یِوان، نَکھَن پٮ۪ٹھ ٹیپ تُلنہِ گژھان صوفی صٲبَس سۭتۍ۔ ٲسۍ بوزان تمامَن ہُنٛد۔ غلام نبی مسگرَس سۭتۍ تہِ گیوٚو مےٚ واریاہَس کالَس، 16 ؤرِیَن، محمد یوسف ژٲرِس سۭتۍ، غلام احمد صوفیَس سۭتۍ، محمد عبداللہ تارٕ بٔلِس سۭتۍ، غلام محمد کاوا، پرٛانٮ۪ن سۭتۍ گیوٚو مےٚ سارنٕے سۭتۍ۔ محمد میٖران رُتَن پورِ، تٔمِس سۭتۍ تہِ، عبداللہ نعمان، یہِ ہسا یہِ عبدالغنی ترٛٲلۍ، تٔمِس سۭتۍ تہِ گیوٚو مےٚ۔ یِمن سۭتۍ گیوٚو مےٚ، پرٛانٮ۪ن سۭتۍ سارنٕے سۭتۍ کٔر مےٚ سنگت۔ وۄنۍ پانہٕ تہِ دِوان آلوا مٔنٛزۍ تہٕ ریڈیو چھُس بہٕ، یہِ ہسا کیجوَل آرٹِسٹ۔ تُہۍ کیٛاہ چھِو چاہان وَنُن، برونٛٹھ کُن کیُتھ روزِ فن؟ فن روزِ ٹھیٖک، مگر اَتھ گژھِ طریٖقہٕ آسٕنۍ، ادبہٕ ہن گٔژھ آسٕنۍ، نرمی گٔژھ آسٕنۍ وازٕ خانس۔ أمِس گوٚژھ آسُن، یہِ ہسا گوٚژھ آسُن باہوش، أمِس گوٚژھ آسُن کٲنٛسہِ نِش سر پَنُن ترٛوومُت، أمِس یی پانَے وَتھ۔ رہبر چھا ضروٗری اَتھ منٛز؟ رہبر چھا ضروٗری کَرُن۔ آ، تَمہِ وَرٲے چھُنہٕ اَتھ چارٕ کینٛہہ۔ گۄڈٕ چھُس فنُک وۄستاد ژھانٛڈُن گۄڈٕ۔ وۄستہٕ روٚستُے ما لَگہِ یہِ کُنہِ؟ پَتہٕ چھُ أمِس پیٖر ژھانٛڈُن ضروٗری۔ بے شک، بے شک۔ تَمہِ سۭتۍ لَبہِ یہِ وَتھ۔ صحیح۔ صراط المستقیٖمٕچ۔ آزار نہٕ کٲنٛسہِ واتناوُن، کٲنٛسہِ سۭتۍ نہٕ ایٖزا دیُن، سارنٕے سۭتۍ پَکُن نیک نیت۔ صوٗفی ازمُک مطلب کیٛاہ چھُ؟ صوٗفی ازمُک مطلب چھُ یی، کٲنٛسہِ سۭتۍ نہٕ چھیڑُن۔ یہِ ہسا ایٖزا نہٕ دیُن کٲنٛسہِ۔ سارنٕے وٕچھُن رٕتہِ نظرِ، پننُے پان زانُن، یہِ ہسا ناکار۔ بیٚکہِ سُنٛد عٲب گژھِ نہٕ وَنُن، گۄڈٕ گژھِ پَنُن وٕچھُن پانسٕے۔ بیٚکہِ سُنٛد گژھِ نہٕ وَنُن کینٛہہ، یہِ چھُ گۄناہ۔ چلو، شُکریہ۔ کیٛازِ وازٕ صٲب فرماوان، دَپان، عٲب چیٖنی کٲنٛسہِ ہٕنٛزٕے مہ کر مہٕ زانٛہہ۔ عٲب چیٖنی کٲنٛسہِ ہٕنٛزٕے کر مہٕ زانٛہہ، غٲب لیکھنَے آسیانے چند روز۔ واہ، واہ۔ بوزَے دِل مےٚ در زمانے چند روز۔ روز ژھاران در مُدایے چند روز۔ واہ، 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 واہ۔ شُکریہ سر۔ شُکریہ، شُکریہ۔ السلام علیکم۔ ہاو سر۔